نمسکار۔ کھیٚژِ ماسہِ چھو تۄہہِ سارنٕے ہتھ ہتھ مُبارک۔ آز ہسا چھِ اَسہِ سارنٕے کھیٚژِ ماسہِ ہُنٛد بوٚڑ دۄہ کرُن۔ أزکہِ دۄہ چھِ أسۍ سٲری کھٮ۪ژٕر مایہِ سان، دِلہٕ سان رَنان، پاکوان تِمن جیٖوَن خٲطرٕ، یِم جیٖو کُہن تہٕ جنگلن منٛز چھِ روزان۔ اَتھ چھِ وَنان کھیٚژِ ماوس، یعنی یکش، ناگ تہٕ پِشاچ چھِ تِم جیٖو یِمن ہُنٛد دۄہ چھِ أسۍ سٲری مناوان۔ یہِ چھُ ڈیمی گاڈ تہٕ بستی منٛز روزن وٲلۍ اِنسانن ہُنٛد یزت دار تہٕ سۄندر مِلژار۔ سٲری گرٕ چھِ یِمن یزت کران، گرٕ اژنُک نِمنترُن دِوان، کھٮ۪نہٕ خٲطرٕ کھٮ۪ژٕر سیُن کھیاوان تہٕ تِمن خوشی سان ترپت کران، ترپتی کران دِوان، تاکہِ یِمن سۭتۍ روزِ ہے پرٛیمہٕ باو، یِم گٔژھۍ نہٕ گرن منٛز بے وقت اژٕنۍ یِنۍ تہٕ لوٗکن نۄقصان واتناوٕنۍ یا تنگ کرٕنۍ۔ کٔشیٖرِ چھِ پوہس منٛز سٮ۪ٹھاہ شیٖتہٕ کال، شیٖن تہٕ موسمُک خراب مِزاز آسان، مگر باقٕے اِنڈیاہَس کِس الگ حصس منٛز تہِ، الگ پارٹسن منٛز تہِ چھُ تۭرِ ہُنٛد حساب کِتاب یِہوٚے روزان۔ آ، شیٖن چھُنہٕ پٮ۪وان، تۭر چھِ یِژھٕے روزان۔ پوہ کِس 15مِس دۄہس پتہٕ چھِ یہِ کھیٚژِ ماوس ہُنٛد دۄہ مناونہٕ یِوان، تاکہِ کُہن ہٕنٛدۍ جیٖو تہٕ جنگلن ہٕنٛدۍ جیٖو روزن خۄش تہٕ نیرن پننٮ۪ن گۄپھاین کُن خوشی سان۔ أسۍ کٲشِرۍ چھِ پننہِ کۄلہٕ حسابہٕ بیوٚن بیوٚن ریٖت تھٲومٕژ اَسہِ کٲشرٮ۪و خۄش کرنہٕ خٲطرٕ۔ زیادٕ تر چھِ کھٮ۪ژرِ، نِنہِ، سیُن، یعنی سیُن گۄگجہِ، مُجہِ کھنٛجہِ ہٮ۪نہٕ تہٕ مۄنجہِ آنچار تھاوان أکِس پلیٹس منٛز، مگر تتھ گژھِ تلہٕ ہوٚکھ گاس تھاوُن۔ تتھ پٮ۪ٹھ چھِ یہِ سورُے چیٖز سجٲوِتھ تھاوان یکشہِ دیوتا خٲطرٕ، پیارٕ سان، شرٛدھایہِ سان۔ تہٕ سۭتۍ چھِس پانٛگڑ ہن تہِ تھاوان ترٛیشہِ باپتھ، ترٛیشہِ خٲطرٕ۔ تہٕ چھِ پوٗزا رژھِ ہنا کران، شما منٛگان تہٕ بَرٕ نٮ۪بر کُن چھِ کھُلہٕ مٲدانس منٛز أسۍ یہِ نٮ۪بر کُن نِوان، سُہ پلیٹس منٛز سُہ سجٲوِتھ پانٛگڑ تہِ تَتٮ۪تھ تھاوان۔ کھُلہٕ پٲٹھۍ چھِ تِمن جاے میلان کھٮ۪نس چٮ۪نس تہٕ خوشی سان پنُن گرٕ واپس گژھنس۔ پرٛٮ۪تھ کانٛہہ گرٕ چھُ پتہٕ بڑٕ خۄش گژھان، یِوان چھِ تہٕ کران چھِ پننہِ گرس منٛز بیٚہان یکجا، گرِکۍ سٲری بٲژ تہٕ بیٚہان پرساد کھٮ۪وان یہِ یکشہِ دیوتاہس۔ یِہوٚے نا کھٮ۪ژٕر وٮ۪ژٕر یۄس اَسہِ بنٲومٕژ چھِ۔ شُرۍ چھِ اَمہِ دۄہ عیٖد مناوان، کیٛازِکہِ سیُن چھُکھ آسان، کھٮ۪ژٕر چھَکھ آسان، تَتھ منٛز چھُکھ سیُن آسان۔ یِم نہٕ سیُن کھٮ۪وان چھِ، تِم چھِ پٔنیٖرٕچ کھٮ۪ژٕر، یعنی ژامنہِ ہٕنٛز کھٮ۪ژٕر بناوان۔ زنان چھِ مۄنجہِ آنچارَس تھپہٕ تھپہٕ دِوان تہٕ مرد چھِ توٚت تٔژ کھٮ۪ژٕر منٛگان تہٕ بیٚیہِ سِنۍ پھٔلۍ ہنا گرم گرم۔ یِتھ کٔنۍ چھِ أسۍ کھیٚژِ ماوس مناوان سٲری۔ کینٛژن گرن چھُ کھیٚژِ ماوسہِ ہُنٛد دۄہ معاف۔ ونان چھِ کہِ تِمن چھُ یکشہِ دیوتاہن یہِ معاف کٔرمٕژ۔ تِمو چھُ اکہِ وقتہٕ یکشہِ دیوتا سٕنٛز سۄنہٕ ٹوٗپۍ نِمٕژ، توے چھکھ تٔمۍ معاف کوٚرمُت۔ سۄنہٕ ٹوٗپۍ چھُ مطلب، امیُک مطلب گوٚو، ونان چھِ، یہِ چھُ کُبیر سُنٛد ناو تہِ، یعنی گاڈ آف ویلتھ تہِ چھِ أمِس یکشہِ دیوتاہَس وَنان۔ یہِ چھُ اَتھ روٗپَس منٛز تہِ یِوان۔ یکشہِ دیوتاہَن چھِ کھیٚژِ ماوسہِ دۄہٕے پوٗزان تہٕ أمۍ چھُ اَمی دۄہ یِمَن معاف تہِ کوٚرمُت۔ تُہۍ مہ سا مَنٲوِو میون دۄہ تہٕ تۄہہِ چھُو معاف، مےٚ دیٖتو ٹوٗپۍ واپَس۔ چھِ حظ دِژمٕژ ٹوٗپۍ واپَس تہٕ چھِنہٕ وۄنۍ آز تام تِم مَناوان۔ مےٚ چھِ پَنٕنۍ مالِنۍ، تِمن تہِ چھُ معاف یہِ۔ مگر ییٚلہِ بہٕ لۄکٕٹ ٲسٕس، مےٚ اوس بَڑٕ چِکہٕ چاو آسان اَمہِ کھٮ۪ژرِ ہُنٛد۔ أسۍ کیٛاہ ٲسۍ کَران، اَمہِ دۄہ ما لَگہِ ہے اَسہِ کھٮ۪ژٕر وٮ۪ژٕر بَناوٕنۍ کِہیٖنۍ۔ أسۍ ٲسۍ پَتہٕ دوٚیمہِ ترٛیٚیمہِ دۄہ یِتھَے کٔنۍ کھٮ۪ژٕر وٮ۪ژٕر بَناوان، سیُن، ہُہ یہِ، آنچار وانچار سورُے ٲسۍ کھٮ۪وان۔ تہٕ مگر اَتھ بَناونَس تہٕ شرٛدھایہِ سان اَمہِ دۄہُک حِساب کِتاب، کۄلٕچ یۄس یہِ ریٖت آسہِ، تَتھ بَناونَس چھِ سٮ۪ٹھاہ فرق۔ اَتھ مَناونَس چھِ أسۍ یٔڈ خٲطرٕ کھٮ۪وان، پنٛنہِ زبانہِ ہِنٛدِ سوادٕ خٲطرٕ کھٮ۪وان، مگر ہُتہِ چھِ شرٛدھایہِ سان کھٮ۪وان، دیوتاہَس مَناوان۔ پَتہٕ ییٚلہِ مےٚ خانٛدر کوٚرُکھ تہٕ پَتہٕ کٔر مےٚ یکشہِ مہاراجَن تہِ یہِ شوق تہِ پوٗرٕ۔ چھَس بہٕ تٔمۍ سٕنٛدِ دَیایہِ سۭتۍ، کِرپایہِ سۭتۍ آز تام دوٗم دام سان پنٛنِس یکشہِ مہاراج سُنٛد دۄہ مَناوان۔ چھُم غروٗر یِوان مَنَس منٛز کہِ کٲشُر کلچر کوٗتاہ سا رِچ تہٕ میٖنِنٛگ فُل چھُ۔ أسۍ کٲشرٮ۪ن ہُنٛد چھِنہٕ کٲم یِہوٚے کہِ سٲری رِشتہٕ دٲری نباوو بس، رِشتہٕ دٲری سۭتۍ سۭتۍ چھُ اَسہِ ہر سنسار کِس جیٖوَس قدٕر کَرُن تہٕ أسۍ چھِ زٔمیٖنہِ پٮ۪ٹھ، کوہَن پٮ۪ٹھ تہٕ آسمانَن پٮ۪ٹھ یِم جیٖو چھِ، تِمَن چھِ أسۍ قدٕر کَران۔ أسۍ چھِ یِمَن جیٖوَن آنر تہٕ عزت دِوان۔ اَتٮ۪تھ کَرٕ ہا بہٕ بھگوت گیٖتا کوٹ۔ اَتٮ۪تھ چھُم یِوان مَنَس منٛز، خبر گژھِ ہا جان تہٕ مگر وَننہٕ وَرٲے روزٕ نہٕ۔ اَتھ چھِ بھگوت گیٖتا ادھیاے 8 منٛز چھُ ادھی بھوٗت، ادھی دیو تہٕ ادھی یگیہ۔ ادھی بھوٗت گٔے سٲری جیٖو یِم سنسارَس منٛز کرم کرنہٕ خٲطرٕ آمٕتۍ چھِ تہٕ بھو پار گژھنہٕ خٲطرٕ چھُکھ چانس دِوان بھگوان۔ ست کرم ہی گژھِ کرُن تہٕ ست کرم ہی کرٕ بہٕ۔ ادھی دیو گوٚو اِندراز، کُبیر، یکش، دیوی، دیوتا، یِم سٲری گٔے ادھی دیو۔ ادھی یگیہ گوٚو پانہٕ بھگوان پُرشوتم بھگوان، یُس سارنٕے کارنن ہُنٛد کارن چھُ۔ پانہٕ چھُ اویے، اکشے چھُ، ہر روٗپس منٛز چھُ، ہر جایہِ چھُ، ہر وقتہٕ چھُ، أنٛدرٕ چھُ، نیٚبرٕ چھُ، زگتُک آدھار چھُ، ہردیس منٛز چھُ تہٕ نیٚبرٕ چھُ پرکرتی منٛز۔ تہٕ أمۍ سٕنٛدسٕے ناوس گژھِ سورُے کرُن۔ تِم دیوی دیوتا، یکش وغیرہ سٲری کُبیر، تِم چھِ أمۍ سٕے ادھیٖن۔ بس آز وَنہٕ بہٕ یوٗتُے، کیٛازِکہِ نتہٕ گژھِ اَتھ ڈایریکشن چینج۔ أسۍ یہِ تہِ کران چھِ، تہِ کرہو أسۍ أمِسٕے ادھی یگیہ پُرشوتم سٕنٛدِ خٲطرٕ، بھگوان پُرشوتمس خٲطرٕ، یُس دیوادی دیو چھُ، بھگوان چھُ۔ یِہوٚے روٗزتن سارنٕے مددگار تہٕ کٔرتن سارنٕے بھو پار۔ اسو ما سدگمے، تمسو ما جیوترگمے، مرتیور ما امرتم گمے۔ جے جیو، جے یکش دیو تہٕ جے پُرشوتم۔ لٔسِو، نٔوِو تہٕ پھٔلِو۔ غلطی آسٮ۪م تہٕ معاف کٔرۍزیو۔